الٰہی خۄداوندا، ژٕ چھُکھ کُلہِ کایناتُک مٲلِک۔ أسۍ سٲری چھی ژےٚ پوٗجا کران، ژےٚ چھی مدد منٛگان۔ الٰہی پاک پروردگارا، مےٚ گُناہگارس ہاو سیٚز وتھ، تِمن لوٗکن ہٕنٛز وتھ، یِمن لوٗکن پٮ۪ٹھ ژےٚ انعام نازل کوٚرُتھ۔ آمیٖن یا رب العالمیٖن۔ شُکُر، شُکُر ذاتِ پاکَس کُن۔ آز چھُ مٮ۪وٕ ٹھیٖک۔ شُکُر ذاتِ پاکَس کُن۔ یَتھ کُلِس کیٛاہ فرقا چھِ؟ ہو، یَتھ چھُ آز اَصٕل پیوٚمُت مٮ۪وٕ۔ مٮ۪وٕ چھُ جانٕے آمُت۔ خبر یہِ مٔزوٗر کیٛازِ آو نہٕ آز؟ ٹایم ووت واریاہ ژیٖرۍ آز۔ کیٛاہ چھُ نوٚن آز؟ یہِ چھُ عادت ژیٖرۍ یِنُک، أمِس ژَلہِ نہٕ یہِ زانٛہہ۔ وَلہٕ پیٛار بہٕ حالَس مِنَٹ 5-6 بیٚیہِ۔ پَکھ، ہے، پَکھ، ژٕ کیٛاہ کَران؟ پَکھ بہٕ۔ تَلہٕ أمِس دِ نظر یارٕ، یہِ آوا؟ ژیٖر ہا کوٚر أمۍ مَزَر لَدان۔ اَہَن حظ خۄجہِ صٲب، سُہ حظ چھُ پَکان، سُہ حظ آو۔ پَکان چھا؟ اَہَن حظ، پَکان حظ۔ ہے، ژیٖر ہا گوٚو یارٕ۔ پَکان حظ چھُ، پَکان حظ چھُ۔ دۄہ ووت ہور۔ سُہ حظ چھُ پَکان۔ خیال ما چھُ أمِس یارٕ؟ ژیٖر ما گژھِ، ہُہ ما گژھِ، یہِ ما گژھِ۔ پَتہٕ دَپہِ بایا بہٕ نیرَے، مےٚ ووت ٹایم۔ خیال ما چھُ کران مےٚ یارٕ مٔزوٗر؟ توبہ۔ السلام علیکم خۄجہِ صٲب۔ وعلیکم السلام۔ کیٛاہ سا ژیٖرۍ کیٛازِ آوُکھ ژٕ آز؟ کیٛاہ حظ وَنَے خۄجہِ صٲب، گَرِ حظ چھَم یِتھَے پریشٲنی رَژھا، تَوَے حظ گوٚم ژیر۔ وٕنہِ چھُکھ آسان یور واتان خۄجہِ صٲب، مےٚ چھے پریشٲنی۔ ہتا یارٕ زانٛہہ وَنتا پریشٲنی روٚستُے کینٛہہ۔ وٕنہِ چھُکھ آسان خۄجہِ صٲب پریشٲنی چھَم۔ وۄنۍ کَر اَکھ چیٖز کٲم، مَزَر لَدا، یَوٕ اوسُے ہُمَن پانٛژَن شٮ۪ن کُلٮ۪ن تھٲومٕژ گُڈٲے کَرنَے۔ یِمَن کٔرۍ زِ گُڈٲے تہٕ پَتہٕ وٲتۍ زِ توٗرۍ۔ اَہَن حظ خۄجہِ صٲب، ٹھیٖک حظ چھُ۔ نیر تیٚلہِ، نیر۔ ژیٖر ہا گوٚو یارٕ، مےٚ ووت۔ بہٕ حظ کَرٕ۔ سُہ پٮ۪ٹھ اوس مےٚ ییٚتہِ بیٛاران ژےٚ یارٕ۔ ژٕ کر یِکھ، ژٕ کر یِکھ؟ نیر جلدی۔ توبہٕ تقصیٖر، توبہٕ تقصیٖر۔ آے خۄدایا، کیٛاہ سا کَرَے گۄڈٕ تھَکر ہسا اَکھ۔ آے کیٛاہ گوٚو؟ آے میٛانہِ خۄداے، آز تہِ روٗدُم أمِس خۄجَس یہِ پَنُن پریشٲنی وَننَے۔ واریاہ چھُس پریشان، کِتھ پٲٹھۍ وَنہٕ أمِس خۄجہِ صٲبَس؟ آے خۄداے، أمۍ خۄجَن دوٚپنَم یَپٲری یُن۔ مےٚ چھُ باسان، گۄڈٕ گژھَے بہٕ اوٗرۍ۔ ہے ارحان صٲبا، ہے ژٕ چھُکھ نا آز تہِ گوٚمُت کالیج؟ بابا، ییٖتِس کالس نہٕ بہٕ بوٚڑ موبایل اَنکھ، تیٖتِس کالس نہ گژھے نہٕ بہٕ کالیج۔ ہے گوٚبریا، ہے وٕنکیٚنَس پَر تہٕ، ہے علم حظ چھِ گاش۔ ہے کینٛہہ نہ چھُنہٕ پَرواے، بہٕ اَنَے ژےٚ بوٚڑ موبایل۔ ہے لیاقت صٲبا، ہے ژےٚ کیٛاہ چھُے اَتَس ترٛوومُت شۄنٛگ؟ ہے کیٛاہ دٔلیٖل، خٲرٕے چھا؟ لیاقت صٲبا، ہے تَلہ تھوٚد وۄتھ تہٕ۔ ہے کیٛاہ دٔلیٖل؟ بابا، مےٚ مۄکلیو دَوہٕے، مےٚ اَنتا دَوا۔ ہے اَدا گوٚبریا، آز چھیا، صُبحَس اَنَے بہٕ ژےٚ اورَے۔ مےٚ چھِ واریاہ دَگ، مےٚ اَنتا دَوا۔ اَدا بہٕ اَنَے ژےٚ، وَلہ خۄدا کَرِ سہلٕے۔ مےٚ نا اوسُے نہٕ آز کٕہٕنۍ پونٛسہٕ چَندَس۔ بہٕ اَنَے ژےٚ صُبحَس ضروٗری۔ ہے مام کلیان، ہے تَلہ دروازٕ ترٛاو، ییٚتہِ چھُکھا؟ مام کلیان، ہتا مام کلیان۔ السلام علیکم۔ وعلیکم السلام۔ تُہۍ کٕم حظ گوٚو؟ کیٛاہ کٲم ٲسوٕ؟ أمِس نِش ٲسٕم کامہِ رَژھ ہنا اَکھ، یہِ تہِ چھا؟ وَلہٕ سا ژٕ، سُہ چھُ ییٚتھۍ۔ اچھا، اچھا۔ کیٛاہ سا ہے، پتہٕ ہووُتھ نہٕ ژےٚ بُتھٕے۔ یِم پونٛسہٕ کینٛہہ ٲسی نِمٕتۍ، تِم کیٛازِ دِتِتھ نہٕ پتہٕ؟ گۄڈٕ چھے ژےٚ ہیٚژمٕژ غفلتٕچ کملا، فِکرا وِکرا چھے نہٕ ژےٚ پتہٕ روزان کینٛہہ۔ السلام علیکم۔ وعلیکم السلام۔ ہے بشیٖر صٲبا، ژٕ چھُکھ ٹھیٖک پٲٹھۍ؟ ٹھیٖک پٲٹھۍ، اَصٕل شُکُر پٲٹھۍ۔ خۄدایَس۔ ہے، ژےٚ تہِ ما چھُے کینٛہہ داران؟ کیٛاہ وَنَے، یہِ سَمکھیٚیَم وَتہِ پٮ۪ٹھ۔ اچھا۔ دَپان اوسُم حاجت اوسُم۔ اَدٕ مےٚ ووٚنمَس کیٛاہ حاجت وَن۔ دَپان اوسُم رۄپیہِ 1000 دِ اَتہِ وۄزُم حال۔ اچھا۔ مےٚ اوس بَچَس خٲطرٕ دَوا اَنُن۔ مےٚ گوٚو پنٛنہِ جایہِ سَخ احساس۔ احساس۔ مےٚ تُل رۄپیہِ 1000 تہٕ دیُتمَس۔ دوٚپُن، بَس، دۄیہِ دُہہِ بعد یِمَے واپَس۔ اَدٕ آز چھِ ژَلان سٔتِم رٮ۪تھ۔ تَنہٕ درٛاو نہٕ نوٚنُے۔ اَتھ چھِ یی چھِنہ گژھان یار۔ کیٛاہ وَنَے وَلہٕ؟ کیٛاہ وۄنۍ کیٛاہ وَنو ییٚتہِ؟ وٕنکیٚنَس چھِ کَملے تہٕ وۄنۍ کیٛاہ وَنوس؟ اَتہِ چھِ وٕچھتھٕے۔ اَتہِ چھِ یارا زنٛگ چھِ پھٔزِتھ، وَلہٕ چھِ ژھۄپَے۔ وَلہٕ وۄنۍ خٲر صلاح۔ ہاے صٲب، کینٛہہ نہ حظ چھَنہٕ پَرواے، بہٕ حظ چھُس گۄڈَے تُہُنٛد شُکُر گُزار تہٕ احسان مند۔ زٕ ژور دۄہ کٔرِو حظ صبر، یہِ تُہُنٛد حِساب حظ مۄکلاو بہٕ پایہِ پایہِ۔ زٕ ژور دۄہ کٔرِو حظ صبر۔ اگر بوزُکھ نا، وَن حظ۔ دوٚیِم چپٕلۍ أنِم اوترَے، اَکھ مۄکلے أمۍ وِزِ۔ وۄنۍ چھُ کَرُن اَتھ صبرٕے چھُ وۄنۍ کَرُن۔ نہ، کیٛاہ وَنَے، بہٕ چھُس دوٗرٕے بَسان، مےٚ دوٚپ وَلہٕ گژھٮ۪س احساس تہٕ یی، بہٕ تہِ آسہٕ ہا یِوان۔ ہے، مےٚ آسہٕ ووٚنمَے نہ حظ۔ بہٕ چھُس واریاہ تکلیٖف، کٲم چھِ پٮ۪وان تھاوٕنۍ أتی نہ۔ ژےٚ چھے آز پَتہ، آز چھَنہٕ فُرصتٕے، زٔمیٖندٲری چھِ چَلان۔ ژٕ کیٛاہ حظ وَنان، اَدٕ پوٚز حظ چھُے۔ مےٚ تہِ ٲس نہٕ فُرصتٕے۔ یِمَن مٔزوٗرَن تہِ چھِ آسان پونٛسہٕ دِنی۔ وۄنۍ آز ہَتہٕ حظ، ہاے صٲب۔ بہٕ حظ چھُسو تۄہہِ زٕ گُلۍ کٔڑِتھ معٲفی منٛگان۔ وَلہٕ کینٛہہ چھُنہٕ پَرواے۔ زٕ ژور دۄہ کٔرِو حظ صبر۔ آ، کینٛہہ نہ حظ چھُنہٕ پَرواے، تھاو حظ، سہلٕے حظ وۄتھ سا تیٚلہِ بشیٖر صٲب، تیٚلہِ نیرو۔ آ، نیرو۔ وۄتھ حظ تیٚلہِ۔ ؤلِو تیٚلہِ۔ اچھا، بہٕ تہِ۔ اچھا، بیٚہہ، وۄنۍ تھٲیزِ ضروٗری، اَدٕ حظ، سلام جلدی علیکُم۔ پٲٹھۍ کٔرۍزِ کینٛژھا۔ کینٛہہ نہ حظ چھُنہٕ، بہٕ حظ کَرٕ تُہٕنٛز کٲم۔ خۄدا کٔرِنَے رُت۔ مےٚ چھُ باسان، خۄجہِ صٲب چھُ آز خۄش۔ أمِس وَنَے بہٕ پَنٕنۍ پریشٲنی۔ آز چھُ واریاہ خۄش۔ یہِ چھُ مہراج دیٖنُن دُکان۔ السلام علیکم، مہراج دیٖن صٲب۔ وعلیکم السلام، تُہۍ ٲسِو ٹھیٖک؟ اہن حظ، ٹھیٖک پٲٹھی۔ فرمٲیتو، کیٛاہ حُکما اوس اَسہِ لایق؟ بہٕ حظ سوٗزُس أمۍ خۄجہِ صٲبَن۔ تٔمۍ حظ دوٚپ، نہ، مہراج دیٖنَس نِش چھِ واسکٹ تہٕ قمیٖض یَزار، سُہ اَن تہٕ یوٗرۍ۔ اَدٕ بِہِو، کینٛہہ چھُنہٕ پَرواے، واسکٹ چھِ تیار تہٕ قمیٖض یَزارَس لَگَن کینٛہہ مِنَٹ۔ اَدٕ حظ، ٹھیٖک حظ چھُ، تیٚلہِ کٔرِو حظ جلدی پَہمَتھ، مےٚ حظ گژھِ پَتہٕ ژیر۔ ہُہ حظ گوٚو، واسکٹ چھُ ہُکہِ تیار حظ۔ تَلہ گوٚبرٕ، ژٕ ترٛاو جاے رَژھا اَکھ۔ وۄتھ حظ۔ آ، مےٚ ؤنۍ تو حظ تُہۍ، خۄجہِ صٲب اوسا پانہٕ ٹھیٖک؟ اہن حظ، ٹھیٖک حظ اوس۔ آز کیٛاہ کران خۄجہِ صٲب؟ آز چھِ نظرے گژھان۔ ہے، وَنوس حظ، آز حظ چھُ سُہ تھوڑا بِزی پہمتھ آسان۔ چلو، جانے گوٚو۔ خۄجہِ صٲب کیٛاہ تُلان ترٛاوان؟ خۄجہِ صٲب حظ چھِ گرے بِزی آسان۔ صٲب چھِنہٕ حظ چٲنۍ تعریٖف آسان دۄہے کران۔ اہن حظ، تہٕ کرِ نا تعریٖف؟ خۄجہِ سٕنٛدٮ۪ن پَلوَن سۭتۍ چھا کَمٕے وقت لگان تیار کرنَس؟ یہِ حظ گوٚو خۄجہِ صٲبَس واسکٹ تہٕ قمیٖض۔ اَدٕ حظ، ٹھیٖک حظ چھُ۔ اَسا تہٕ خۄجہِ صٲبَس دٔپۍ زِ بخشِش تھاوٕنۍ وۄنۍ جانٕے۔ اَدٕ حظ، کینٛہہ نہ حظ چھُنہٕ پَرواے، بہٕ حظ وَنہٕ أمِس خۄجَس ضروٗری۔ اَدٕ حظ، تُل حظ، نیر حظ۔ اَدٕ حظ، السلام علیکُم۔ وعلیکُم۔ صلاح نعتِ شریٖفا بوزو، پرٛاہ کانٛہہ یِمن مَچھَن، یِم چھِ یِوان أزۍ۔ بسم اللہ۔ سا چَمے گۄڈٕ ترٛیشہِ گِلاس اَکھ۔ ہے افضل کاکا، افضل کاکو، وٕچھ بوزان ما چھِ یہِ؟ یَنہٕ پٮ۪ٹھ یور آو، زُو ہیوٗ کیٛاہ کوٚرُن یِمَن أڈجَن۔ پَتہٕ یی ہا کینٛہہ وَننہٕ۔ لا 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 لا، وطنا میانہِ خدایو، یی اوسا میٲنِس نصیٖبس۔ چھِنہ صلاح، بہٕ ترٛاوٕ یہِ ریڈیو یَلہٕ۔ تُہۍ ٲسِو مےٚ ژھانٛڈان، خۄجہِ صٲب؟ آ، ژٕ کیٛاہ سا کَرَکھ اَکھ چیٖز کٲم۔ کیٛاہ حُکُم چھُ؟ اورٕ تار تہٕ سرد المارِ منٛز سرد ترٛیشہِ گِلاسا۔ یِہوٚے ٹھنڈک ہیٚکہِ پیٚیہِ ہا دِلس۔ اَدٕ حظ خۄجہِ صٲب، بہٕ آس یِتھ پٲٹھۍ گوس، یِتھ پٲٹھۍ آس۔ مےٚ چھا پتہ واتہِ ہا سُلے واتہِ ہا یہِ۔ یہِ ما چھُ کم ٹایم لگان؟ رٔٹِو حظ خۄجہِ صٲب، سرد المارِ ہٕنٛز سرد ترٛیش۔ شاباش۔ بہٕ نیرٕ حظ خۄجہِ صٲب؟ ہے نا، کوٚت نیرَکھ؟ بہٕ اوسُے راتھ باغس منٛز توٚرمُت، یِمن زنٛگن تام مَچھِ اکھ، مےٚ ہسا توٚگمُت سخ چون قسم۔ یہِ وَن تہٕ مےٚ، یہِ سیُن کیٛاہ روٚنُتھ آز؟ سیُن حظ چھِ ماز۔ ہے، مےٚ دوٚپ پالک رَنَکھ آز۔ بیٚیہِ حظ چھِ ہاکھ روٚنمُت۔ تہٕ ہاکھ سۭتۍ آیہِ ہاکھ کُلۍ أڑۍ منٛز۔ وَن ما سہلٕے، یہِ ما چھُ ژےٚ روٚنمُت آز؟ وۄنۍ وَن حظ ژٕے کیٛاہ رَنَکھ؟ مطلب، بہٕ وَنَے پَتہٕ تیٚلہِ ژیٖرۍ پَہمَتھ۔ اَدٕ حظ، کینٛہہ نہٕ۔ ٹھیٖک چھا؟ نیرٕ حظ بہٕ وۄنۍ؟ اچھا، نیر ژٕ، وَلہٕ تَر ژٕ اَپور تیٚلہِ، سہلٕے حظ چھُ۔ وَلہٕ بہٕ رَٹہٕ گِلاس ییٚتی حالَس، نیر تَر ژٕ یہِ اَپور حالَس۔ اچھا، مازٕے کھیوٚن حظ بیٚیہِ تیٚلہِ۔ السلام علیکم۔ او، السلام علیکم۔ السلام علیکم۔ ٹھیٖک پٲٹھۍ ٲسِو؟ اَہَن حظ، شُکُر خۄدایَس کُن۔ ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ، وارٕ پٲٹھۍ؟ شُکُر خۄدایَس۔ خٲرٕے چھا؟ کیٛاہ ذِمہٕ دار لُکھ چھِ آز پَکان میون گَرٕ؟ خٲرٕے چھا؟ آ، خٲرٕے حظ چھُ۔ تہٕ تُہُنٛد چھُنہٕ حظ یہِ، یہِ چھُنہٕ حظ یہِ مامہٕ کُل، تُہُنٛد یہِ مٔزوٗر؟ آ، بِلکُل۔ یہِ دارٮ۪م کینٛہہ دُکان برداش تہٕ دوٚپُم، ییٚتھۍ آسہِ تُہٕنٛدے۔ سُہ اوس ییٚتھۍ، پَتہٕ درٛاو گَرَے۔ خٲرٕے چھا؟ حِساب رَژھا ٲس تٔمِس سۭتۍ تہٕ تَوَے۔ اچھا، اچھا۔ جناب علی، مےٚ تہِ دار نقدٕے رقم۔ اَدٕ وۄنۍ کیٛاہ حُکُم اوس اَسہِ پٮ۪ٹھ؟ ہفتس منٛز اوسُم ژورِ ژورِ لٹہِ یِوان۔ اچھا، اچھا، اچھا۔ اَتہِ دِتہٕ حال ساسا، اَتہِ دِتہٕ حال ساسا۔ کیٛاہ سا وَنو، أمِس مامہٕ کلِس چھِ میون تہِ اکھ بوٚڑ رقم ووتمُت، مگر دُنیاہَس منٛز چھِ حج ترٛاوٲیی یِنۍ گژھوٕنۍ۔ پٮ۪ٹھٕ چھَس بِچارَس پَتہٕ لار تہٕ بُتھِ چھَم۔ سٲرٕے رۄپَے چھِ پنٛنٮ۪ن شُرٮ۪ن پَرناونَس پٮ۪ٹھ خرٕچ کران۔ تہِ چھُ پوٚز۔ اَدٕ کیٛاہ؟ پٮ۪ٹھٕ چھُس اکھ نیٚچوٗ دَوہَسٕے پٮ۪ٹھ آسان۔ صُبحٲے دوا پھوٚل، شامَس دوا پھوٚل۔ السلام علیکم۔ وعلیکم السلام۔ کیٛاہ سا آکھ ژٕ اورٕ؟ اہن حظ خۄجہِ صٲب، یہِ حظ دیُت أمۍ معراج دیٖنَن واسکٹ تہٕ قمیٖض حظ اَکھ۔ آ، ژےٚ کیٛاہ سا کوٚرُتھ اَصٕل، دِ ژٕ یوٗرۍ یہِ۔ دِ ژٕ یہِ، دِ ژٕ یہِ۔ یہِ گوٚو تھاوُن یوکُن۔ اَتھ چھا لَگان کَم رۄپَے سۄنَس یارٕ، کیٛاہ وَنَے ژےٚ بہٕ؟ اہن حظ، تٔمۍ حظ دوٚپُے جان بخشٲیِش تہِ تھاوٕنۍ۔ تٔمِس، آ، تٔمِس دِمو وارٕ کارٕ، تٔمِس دِمو۔ بیٚیہِ وَنیٛومَے حظ خۄجہِ صٲب اوترٕ تہِ رۄپیَس 10-15 ساس دِ، گَرِ حظ چھَم سَخ مجبوٗری۔ بوز مامہٕ کلیا، بہٕ ہا دِمے ژےٚ رۄپیَس 10,000، مگر ژےٚ ہا چھِ نِمٕتۍ گۄڈَے واریاہ رقم مےٚ نِش۔ خۄدا رٔچھِن۔ خۄدا رٔچھِن۔ خۄدا رٔچھِن، ژٕ زَن تہٕ موٗدُکھ۔ مےٚ کُس دِیہِ یِم پونٛسہٕ تہٕ نہ کُس والہِ؟ مےٚ کُس بوزِ پَتہٕ داد؟ آ، تَتھ بوزی نہٕ کانٛہہ خۄجہِ صٲب، داد بوزی نہٕ کانٛہہ۔ کِنہٕ کَتھ چھا بہٕ کِنہٕ؟ آ، یہِ چھے سَداہ آنہٕ کَتھ والُن۔ ہَتہٕ حظ خۄجہِ صٲب، بہٕ حظ چھُس گۄڈَے تُہُنٛد واریاہ احسان مند۔ بوز مامہٕ کلیا، ژےٚ چھے خرچی زیادٕ تہٕ آمدنی چھے کم۔ یپٲرۍ چھِنہٕ وسٲیِل تہِ تِم کینٛہہ یِمو سۭتۍ ژٕ نکھٕ والکھ۔ خۄدا رٔچھِن، ژٕ زن تہٕ صُبحن گٔے ہیوٚر بۄن کینٛہہ، ژٕ زن تہٕ موٗدُکھ۔ حٲج صٲب، کتھ رٔٹۍ زِ؟ بچہٕ کاک، کتھ رٔٹۍ زِ بلاے لگے توتہِ؟ پزر چھِ بس۔ اکھ زن، اکھ زن أمِس زن تہٕ گوٚو صُبحن ہیوٚر بۄن کینٛہہ، یہِ زن تہٕ موٗد۔ مےٚ بوزِس داد پتہٕ کانٛہہ؟ نہ، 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 نہ۔ مےٚ بوزِس داد پتہٕ۔ کتھ چھِ حظ کِنہٕ نہ؟ آ، سۄ بوٗزی نہٕ تَمہِ ساتہٕ کٕہٕنۍ داد۔ کٕہٕنۍ نہٕ۔ مامہٕ کلیا، بہٕ چھُس وۄنۍ یی سونٛچان، تہٕ بہٕ کیٛاہ کرٕ؟ دِمہٕ یا کِنہٕ نہ دِمہٕ؟ ہتہٕ حظ خۄجہِ صٲب، تیٚلہِ حظ چھِ مےٚ یَتھ جنٛگشن موڑَس پٮ۪ٹھ یِم زٔمیٖنَس زٕ پانٛژھ ملرٕ۔ اچھا۔ تیٚلہِ حظ تھاوٕ بہٕ یِمَے بنٛد۔ اگر حظ بہٕ موٗدُس، تیٚلہِ حظ دِمَے بہٕ تِمَن لیٖکھِتھ۔ مگر مےٚ دِ حظ یِم پونٛسہٕ کینٛہہ، تہٕ بیٚیہِ حظ چھِ مےٚ نۄمَن دۄن ہُنٛد تہِ قرضہٕ۔ تیٚلہِ حظ کَرَکھ مہربٲنی، نۄمَن دۄن ہُنٛد تہِ یِم پونٛسہٕ تہِ دِہَن۔ گوٚو، یِم تہِ دارنَے ژےٚ پونٛسہٕ۔ اَکھ تہِ ٲسۍ مےٚ اوٚتامَتھ وَنٲنی۔ یہِ چون موٚزوٗر دارِ۔ گوٚو، یِمن تہِ دارکھ ژٕ پونٛسہٕ۔ اہن حظ حاج صٲب، بہٕ حظ دارکھ پونٛسہٕ، ییٚلہِ قرض چھُ نیوٗمُت تہٕ یہِ حظ چھُ، اَتھ حظ چھُ مےٚ ذِمہٕ دٲری دِنۍ۔ ٹھیٖک چھُ، یِہُنٛد قرض تہِ مۄکلاو تیٚلہِ وارٕ کارٕ۔ ژٕ چھُکھ یی وَنان، یِمن دۄن تہِ دِ ژٕ پونٛسہٕ تیٚلہِ۔ اہن حظ خۄجہِ صٲب۔ اہن حظ، خۄجہِ صٲبَس نِش حظ، ژےٚ نِش حظ رَٹو أسۍ۔ ژٕ رَٹ حظ ذِمہٕ دٲری پانَس تہٕ أسۍ رَٹو ییٚتی تیٚلہِ۔ ژٕ چھُکھ دَپان بہٕ دِمہٕ لیکھِتھ تیٚلہِ؟ اہن حظ خۄجہِ صٲب، بہٕ حظ دِمہٕ یِمَن زٔمیٖنَس زٕ پانٛژھ مَرلہٕ چھِم، یِمنٕے حظ دِمہٕ بہٕ لیکھِتھ۔ تیٚلہِ لیکھو حظ تحریٖر أسۍ۔ اہن حظ، آ۔ تیٚلہِ کٔرِو تُہۍ برادر اَکھ چیٖز کٲم، تحریٖر رژھا دِیِو، لیکھِو تُہۍ پانَے، بَلاے لَگے ہو۔ آ، ٹھیٖک حظ، لیکھو حظ تیٚلہِ۔ ٹھیٖک، ٹھیٖک۔ آ، مےٚ چھِ آسان کاغذ واغذ یِم تھٲومٕتۍ سۭتی تہٕ آ، یہِ چھُ ثبوٗت اَکھ گژھِ آسُن۔ اہن حظ، یہِ چھُ ثبوٗت ضروٗری، ثبوٗت چھُ ضروٗری۔ اہن حظ، مےٚ چھِ آسان پیٖٹۍ تہِ سۭتی، یِم آیٹم چھِ مےٚ آسان گۄڈٕ تھٲومٕتۍ سۭتی۔ ٹھیٖک چھِ حظ؟ تَلہٕ حظ، قلم اوس مےٚ چَندَس، تَلہٕ حظ، ژےٚ ما حظ چھِ قلم؟ قلم چھِ حظ؟ تہٕ وَلہٕ بشیٖر صٲب لیکھِ۔ بشیٖر صٲب لیکھِ حظ؟ اہن حظ، لیکھِ بشیٖر صٲب لیکھِ۔ اَدٕ حظ، کانٛہہ سا گژھِ لیکھُن۔ وَلہٕ لیکھِ بشیٖر صٲب، أمِس چھِ تھوڑا ہینٛڈ رایٹِنٛگ صافٕے پَہَن۔ اچھا، اچھا، اَدٕ حظ، کانٛہہ سا گژھِ لیکھُن۔ لیکھِ بشیٖر صٲب۔ تہٕ بوز سا، بہٕ وَنَے ژےٚ کیٛاہ چھُ لیکھُن، مگر بہٕ وَنَے تُرکِس تٔمۍ پٲٹھۍ، ژٕ لیکھزِ پَتہٕ پَنٕنۍ پٲٹھۍ کیٛاہ آسی لیکھُن۔ وَن حظ، وَن حظ ژٕ۔ تہٕ لیکھ ژٕ۔ گۄڈٕ لیکھزِ پٮ۪ٹھ کَنۍ بسم اللہ الرحمن الرحیم۔ ٹھیٖک چھُ۔ لیوٚکھُتھ حظ بسم اللہ الرحمن الرحیم؟ اَکھ مِنٹ حظ۔ آ، شاباش۔ آرام سان، صاف صاف، ہاں؟ آ، ٹھیٖک حظ چھُ۔ لیوٚکھُتھ حظ؟ آ، وَن حظ۔ تہٕ اَمہِ پَتہٕ لیکھُس باعث آینہ۔ ٹھیٖک حظ چھُ۔ لیوٚکھُتھ حظ؟ اَہَن حظ، وَن حظ۔ اَمہِ پَتہٕ لیکھُس یِتھٕے پٲٹھۍ، میرا نام مام کلو آستہ ہے۔ اچھا، ٹھیٖک۔ میرا نام مام کلو آستہ۔ ژٕ لیکھزِ پننہِ پٲٹھۍ پَتہٕ۔ میٲنِس مٲلِس ناو ہے اَم کلو۔ اچھا۔ میٲنِس مٲلِس نام آستہ ہے اَم کلو۔ آ۔ میں روزتا ہے گۄگجہِ کٔدل۔ میں روزتا ہے گۄگجہِ کٔدل۔ لیوٚکھُتھ حظ؟ اَتہِ پٮ۪ٹھ کیٛاہ لیکھس؟ اَتہِ پٮ۪ٹھ لیکھس، زندگی پٮ۪ٹھ بھروسہ نہیں آستا ہے۔ زندگی لیکھزیو پنٕنۍ پٲٹھۍ۔ ژٕ لیکھزِ پنٕنۍ پٲٹھۍ کیٛاہ آسہِ آسان لیکھُن اَتھ کِنہٕ حظ؟ اہن حظ، آ۔ آستا ہے۔ باقین چھُ لیوٚکھُتھ حظ؟ اہن حظ۔ اَتھ وٕچھن واریاہ اَتھ کاغذ۔ آ، برابر۔ خۄجہِ صٲبُن قرض دار آستا ہے۔ میں خۄجہِ صٲبُن قرض دار آستا ہے۔ میں یہ بیان، لیکھ سا، لیکھ سا، دٔستی، میں یہ بیان ہوش حواس میں لکھتا ہے۔ ہوش حواس میں لکھتا ہے۔ آ، لیوٚکھُتھ حظ؟ لیکھِو، لیکھِو، لیکھِو۔ اگر یہِ لیکھس، اگر خۄجہِ صٲبس میں پونٛسہٕ واپس نہیں دیتا ہے۔ اگر میں خۄجہِ صٲبس پونٛسہٕ واپس نہیں دیتا ہے۔ تیٚلہِ یِم زٔمیٖن مرلہٕ۔ زٕ ترٛےٚ چھِ أمِس تِم، تِم چھِنہٕ زیادٕ۔ زٕ ژور پانٛژھ آسنَس۔ پانٛژھ حظ؟ آ، تقریٖباً۔ برابر چھِ پانٛژھ۔ پانٛژھ چھِ تِم؟ اہن حظ، زٕ پانٛژھ مرلہٕ حظ۔ پانٛژھ چھِ أمِس تِم۔ یِم زٔمیٖن مرلہٕ جنٛکشن موڑَس پٮ۪ٹھ زٕ پانٛژھ آستا ہے۔ تیٚلہِ یِم۔ نہ، گۄڈٕ لیکھ یہِ نہ۔ یِم چھِ کَتھ ژٕ خۄجہِ صٲب سٕنٛدِس ناوَس۔ کیٛاہ چھُ لیکھُن؟ یِم زٕ پانٛژھ مرلہٕ جنٛکشن موڑَس پٮ۪ٹھ آستا ہے۔ یِم زٕ پانٛژھ مرلہٕ جنٛکشن موڑَس پٮ۪ٹھ آستا ہے۔ تِہُنٛد مٲلِک۔ تِہُنٛد مٲلِک۔ خۄجہِ صٲب بنتا ہے۔ خۄجہِ صٲب بنتا ہے۔ آ، وۄنۍ لیکھُس بۄنہٕ کَنۍ گواہ حضرات۔ گواہ حضرات۔ ژور لیکھزِ، ژور۔ اکھ۔ اکھ، زٕ تہٕ ترٛےٚ تہٕ ژور۔ شاباش۔ تَلہٕ حظ، حٲج صٲب، دِ ژٕ نظر پننہِ آیہِ وۄنۍ۔ ٹھیٖک۔ پٔرِو حظ۔ ژور گواہ چھِنہٕ تھٲومٕتۍ۔ آ۔ تہٕ وارٕ بوٗزِو تُہۍ تہِ، ہاں؟ ژٕ تہِ بوٗزِ وارٕ، ہاں؟ مامہٕ کُل بوزناوُن، اگر نہٕ کانٛہہ بوزِ، مامہٕ کُل بوزناوُن۔ آ، یہِ بوزناوُن ضروٗری، پَتہٕ ما وَنَکھ یِمو کوٚر خبر کیٛاہ۔ ہے، اہن حظ، حاج صٲب تہٕ خۄجہِ صٲب، بہٕ حظ چھُس گۄڈَے وَنان، تُہۍ لیکھِو یہِ، تُہۍ لیکھِو، بہٕ تہِ حظ بوزٕ، بہٕ حظ چھُس گۄڈَے وَنان۔ آ، ٹھیٖک، ہاں۔ بسم اللہ الرحمن الرحیم۔ باعث آئینہ 21 جوٗن 2019 عیٖسوی۔ مےٚ چھُ ناو مامہٕ کُل، میٲنِس مٲلِس چھُ ناو اَمہٕ کُل۔ روزان چھُس گۄگجہِ کٔدٕل۔ مےٚ چھُ واریاہ قرض خۄجہِ صٲبَس نِش نیوٗمُت۔ زِندگی پٮ۪ٹھ چھُنہٕ بروسہٕ کینٛہہ۔ مےٚ چھُ موت ژھیٚپہِ ژھیٚپہِ ژھانٛڈان۔ بہٕ چھُس خۄجہِ صٲبُن قرض دار۔ بہٕ چھُس ہوش حواسَس منٛز یہِ بیان لیکھناوان، اگر ہسا مےٚ خۄجہِ صٲبُن قرض نکھٕ وول نہٕ، ییٚمہِ زٔمیٖن زٕ پانٛژھ ملرٕ مےٚ جنٛکشن محل موڑس پٮ۪ٹھٕنۍ چھُ، تِمن ہُنٛد مٲلِک ہسا چھُ تیٚلہِ خۄجہِ صٲب۔ گواہ حضرات چھِ تیٚلہِ، کَرٕ بہٕ یَتھ ساین پَنُن، ہاں؟ رٔٹِو خۄجہِ صٲب، کٔرِو۔ آ، دستخط حظ چھِ کَرنُے۔ بہٕ حظ چھُس نیٹ کران، مےٚ کَتہِ حظ چھُ تیوٗت پوٚرمُت؟ اچھا، ٹھیٖک چھُ۔ ہَتہٕ ژٕ کر سا نیٹ تیٚلہِ۔ کر کیٛاہ دُت؟ شاباش۔ تہٕ مۄکلے پریشٲنی۔ تہٕ وۄنۍ کیٛاہ ہسا روٗد یِہُنٛد مسلہٕ رَژھ کھنٛڈ؟ یہِ تھاوٕ بہٕ پننہِ جایہِ، ہاں۔ ییٚمِچ فوٹو کاپی سوزٕ بہٕ توٗرۍ ژےٚ۔ اہن حظ خۄجہِ صٲب، تھٲیِو حظ۔ ٹھیٖک چھا؟ تہٕ ؤنۍ تو تُہۍ جناب، وۄنۍ تُہُنٛد کوٗتاہ رقم چھُ؟ وَن حظ، چون کیٛاہ رقم چھُ؟ میون حظ، آ، مےٚ اوس ییٚتھۍ اوسُم حِساب اوسُم۔ وٕچھ سا بایا، ژٕ چون کیٛاہ رقم چھُ؟ مےٚ تہِ حظ اوس ییٚتھۍ تہٕ۔ تۄہہِ مۄکلاوو سورُے حِسابٕے آز۔ ییٚکیٛاہ درٛاو، درٛاو۔ بشیٖر کوتُر 5300۔ ییٚکیٛاہ حظ چھُ مام کُل، أمِس حظ چھِ 3333۔ 3333 چھِ أمِس جناب۔ ٹھیٖک چھُ۔ میون تہِ چھُس نہٕ 3000 چھِ، بوز، 3000 دِیِن مےٚ یہِ۔ اچھا۔ 333 چھُسَے ژےٚ بہٕ ترٛاوان۔ ترٛاوان چھِ حظ؟ اہن حظ، یِم چھُس بہٕ۔ اَدٕ حظ، سُہ حظ گٔے تُہٕنٛز مہربٲنی۔ چلو۔ میون تہِ چھُس 1101 رۄپَے۔ اچھا۔ باقیَس چھُس، مےٚ دِیِن ساسٕے، باقیَس چھُس میانہِ طرفہٕ بخشٲیِش۔ چلو۔ بوٗزتھ حظ؟ اَدٕ حظ، بہٕ حظ چھُس تُہُنٛد شُکُر گُزار۔ چلو ٹھیٖک چھُ، چلو ٹھیٖک چھُ۔ گۄڈٕ گٔے حٲجِس چَک لیکھٕنۍ، ٹھیٖک چھِ حظ؟ ٹھیٖک حظ، گۄڈٕ لیکھٕ بہٕ حٲجِس چَک۔ یَتھ کیٛاہ حظ اسمِ شریٖف لیکھٕ بہٕ حٲج صٲب؟ حاجی محمد عباس۔ حاجی محمد عباس حظ۔ بسم اللہ۔ حاجی محمد عباس پپرو۔ حاجی محمد عباس۔ ژےٚ کوٗتاہ ترٛووُتھ أمِس جناب؟ 333 ترٛٲوۍ أمِس، 3000 لیکھزیو تُہۍ۔ 3000 حظ؟ اہن حظ، آ۔ اَدٕ حظ، یہِ حظ گژھِ سٲنۍ کٲم۔ سُہ بیٚیہِ چھِ قرض ہُتہِ دُکانَس، چھُم اَنٕنۍ چیٖز کینٛہہ تہٕ۔ 636۔ CC۔ بس یہِ حظ گٔے چٲنۍ، ہا؟ اچھا، ڈیٹ کیٛاہ گوٚو آز؟ 21 چھُ آز۔ 21 چھُ آز، 21/6۔ آ۔ پتہٕ وۄتھ تُلنہِ۔ ہے جناب، بس شُکریہ۔ یِن سا بہٕ پتہٕ بوزے۔ ہے شُکریہ جناب، شُکریہ۔ اَدٕ حظ بشیٖر صٲب، یہِ حظ گٔے چٲنۍ چَک، ہا؟ اچھا، ٹھیٖک حظ چھُ۔ مۄکلے چٲنۍ پریشٲنی۔ وۄنۍ گوٚو مامہٕ گُلیا چون مسلہٕ۔ وَن تہٕ ژٕ وَن، وۄنۍ کوٗتاہ چھُ ژےٚ کیٛاہ چھُے ضروٗرت؟ ژےٚ کۭتیٛاہ پونٛسہٕ چھِ ضروٗرت؟ خۄجہِ صٲب، مےٚ دِ حظ ژٕ رۄپیَس 15,000۔ 15,000؟ اہن حظ، بیٚیہِ وٕچھکھ پرٛون تہِ کوٗتاہ آسہِ تہٕ۔ ٹھیٖک چھُ، سُہ تھاو بہٕ بَچہٕ سۭتۍ وٕچھنٲوِتھ۔ اہن حظ، ٹھیٖک حظ چھُ خۄجہِ صٲب۔ اچھا۔ ہَتہٕ سا یِم گٔے رۄپیَس 15,000 ژےٚ۔ پَتہٕ کَروس ہُتہِ، پَتہٕ وٕچھوس۔ سُہ وٕچھٕ بہٕ پانَے، تُہٕنٛز ٹٮ۪نشَن مۄکلٲو مےٚ فِلحال۔ اہن حظ، آ۔ ہسا یہِ گٔے ژےٚ چَک۔ یہِ کَرَکھ ژٕ کیش وارٕ کارٕ اٮ۪کاوُنٛٹَس، ٹھیٖک چھِ حظ؟ اہن حظ خۄجہِ صٲب۔ اچھا، اَسہِ تہِ حظ گوٚو ژیر حٲج صٲب، أسۍ تہِ نیرو۔ بیٚیہِ ما چھُ کینٛہہ حُکُم اَسہِ؟ نہ، بس حظ، بس شُکریہ۔ تیٚلہِ نیرو حظ أسۍ۔ اَدٕ حظ، بسم اللہ۔ اچھا، بِہِو تیٚلہِ رۄبَس حوالہٕ۔ اَدٕ حظ، السلام علیکُم۔ بس حظ۔ السلام علیکُم۔ بیٚہہ حظ، بیٚہہ حظ، بیٚہہ حظ ژٕ تہِ، السلام علیکُم۔ بیٚہہ، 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 خدا کٔرِنۍ۔ پریشٲنی تہِ مۄکلے۔ ٹھیٖک چھا مامہٕ کُلیا؟ اہن حظ، حاج صٲب۔ تیٚلہِ حظ نیرٕ بہٕ۔ اگر نیٖرِو حظ تُہۍ رۄخصت۔ بیٚیہِ تہِ ٲسٕے ضروٗرت کینٛہہ، مےٚ ٲسۍ زِ وَنان۔ اَدٕ حظ، حاج صٲب، ٹھیٖک حظ گوٚو۔ اَدٕ کیٛاہ، نیر۔ اَدٕ حظ، بِہِو حظ، السلام علیکُم۔ السلام علیکُم۔ ہاے خۄداے۔ اے کیٛاہ گوٚم؟ میٛانہِ خۄداے، کمرس تہِ چھَم آز دگ۔ ہے، آوکھا ژٕ ارحان صٲبا؟ اہن، آوُس ہا۔ ژٕ چھُکھ نا آز تہِ کالج گوٚمُت؟ ہے، ہتا یا اوٚن مےٚ ژےٚ یہِ بوٚڑ موبایل۔ ہتا یا چھُے بوٚڑ موبایل۔ کالج ہا روزِ گژھان۔ پران ہا چھِ گاش۔ ہتا یا چھِ أمِس لیاقت صٲبُن دوا۔ یہِ ہا دِزِ أمِس بٲیِس۔ ووٚدمو ہا زُو۔ پران ہا روزیو۔ بابا، آز گوٚوُس بہٕ خۄش۔ بہٕ گژھٕ وُنہِ آتھوارِ دۄہ تہِ کالج۔ ادا ووٚدمَے ہا زُو۔ کالج ہا گٔژھِ، علم ہا چھِ گاش۔ آز تھوٚوتھَس ژےٚ بہٕ خۄش۔ سُہ جنت گارڈن ینہٕ گُزرییَم، تنہٕ چھُس نہٕ ہٮ۪کان یِمن شُرٮ۪ن ہُنٛد پھُٹرٲیِتھ۔ خانہٕ مٲلۍ چھُم، کرکھ کیٛاہ؟ ینہٕ سُہ جنت گارڈن گُزرییَم، تنہٕ چھُس نہٕ ہٮ۪کان یِمن کُنہِ چیٖزس اِنکار کٔرِتھ۔ آہ میانہِ خۄداے، پنُن پان چھُم مٔشتٕے گوٚمُت۔ ینہٕ سُہ گُزرییَم، تنہٕ چھُم آسان ہاٹھ ژلان۔ سمجھے چھُم نہٕ یِوان، دۄہ کیٛاہ، راتھ کیٛاہ۔ واے خۄداے، یہِ غریٖبی تہِ متہٕ ٲسۍتن، یہِ غریٖبی تہِ چھا مے کِژھ؟ آسم یِم زٔمیٖنَس 5-10 ملرٕ۔ آے خۄداے، تِمن تہِ دِتُم أمِس خۄجہِ صٲبَس لیٖکھِتھ۔ کَمہِ شوقہٕ اوسُس گژھان اَتھ زٔمیٖن ڈوٗرِس پٮ۪ٹھ۔ آہ میانہِ خۄداے، یہِ غریٖبی تہِ متہٕ ٲسۍتن۔ آہ میانہِ خۄداے، یِمن شُرٮ۪ن خانہٕ مالٮ۪ن ہٲوزٮ۪م اَصلٕچ وَتھ۔ بابا، بابا، بہٕ گوٚوسے کالج، بابا۔ ہے، بابس چھِ خبر کیٛاہ گوٚمُت۔ ہے، بویا! ہے، بویا، أمِس ہا گوٚو خبر کیٛاہ، بویا۔ ہے، بویا، بابا، بابس چھِ خبر۔ بابا، بابا، بابا۔